گۄڈٕنِکِس مرحلس پٮ۪ٹھ آسہِ یہِ فریاد کران حضرت رب العالمین جل شانہ۔ تِکیازِ یہِ أسۍ وٕنکیٚس وٕچھان، اَسہِ چھُ پننِس رۄبس پٮ۪ٹھ توکل گوٚمُت، پننِس رۄبس پٮ۪ٹھ بھروسہٕ گوٚمُت ختم یا کم گوٚمُت۔ أسۍ چھِ معموٗلی تکلیف ییٚمہِ ساتہٕ اَسہِ واتان چھُ، أسۍ کٔمِس چھِ گژھان؟ أسۍ چھِ گژھان بیٚیہِ أمسٕے جادوٗگرس نِش۔ أسۍ چھِ گژھان بیٚیہِ أمسٕے جادوٗگرس نِش۔ نتیٖجہٕ کیٛاہ نیران؟ شیطان سٕنٛدِس مِشنس پٮ۪ٹھ چھِ أسۍ عمل کران۔ شیطانن تھوو اکھ انسان اَمہِ خٲطرٕ کوٚرُن تیار کہِ یہِ کرِ باقٕے مسلمانن پتہٕ گمراہ۔ تی چھِ أسۍ کران۔ اکثر مسلمان چھِ بیٚیہِ أمسٕے پیٖرس نِش گژھان، یِمن تُہۍ پیٖر چھِو ونان۔ یِم پیٖر چھِنہٕ، یِم چھِ شیطان سٕنٛدۍ پیروکار آسان۔ یِم تۄہہِ باسان چھُ، یُس انسان نہٕ زانٛہہ مسجدٕے زانہِ، یُس انسان نہٕ رٮ۪تہٕ وادن سرٛانٕے کرِ، اور المیہ چھُ ییٚمہِ قومُک، کہِ یہِ قوم چھِ زیادٕ تِمنٕے اولیاء زانان، یِم زیادٕ ننگے آسان پکان، یِم زیادٕ گندگی ہُنٛد استعمال آسان کران۔ یہِ چھُ المیہ ییٚمہِ قومُک۔ متقی انسان گوٚو سُہ یُس تۄہہِ ہمیشہِ مسجدِ منٛز وٕچھُن پانٛژن وقتن ہٕنٛدٮ۪ن نمازن حفاظت کران، یُس تۄہہِ وٕچھُن نماز شُرٮ۪ن ہُنٛد اہتمام کران، یُس تۄہہِ وٕچھُن نمازو علاوٕ باقٕے عبادتن ہُنٛد اہتمام کران۔ یُس چرس آسہِ چٮ۪وان، سُہ گوٚو اللہ تعالیٰ سُنٛد متقی تہٕ پرہیزگار بندٕ؟ ییٚمہِ ساتہٕ ژٕ أمِس انسانس نِش گژھکھ، زٲنۍ زِ ژےٚ کوٚرُتھ پننِس ایٖمانس سودا۔ فرمو رسول کریم صلی اللہ علیہ وسلم، "من أتى عرافا"، یُس کانٛہہ انسان کٲنٛسہِ عرافس نِش گوٚو، اور بیٚیِس حدیثس منٛز آمُت، "من أتى كاهنا"، یُس أمِس جادوگرس نِش آو، "فقد كفر بما أنزل على محمد"، تٔمۍ انسانن کوٚر تتھ چیٖزس انکار، تتھ چیٖزس سۭتۍ کفر، یہِ کینٛژھا نٲزِل گوٚو حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہِ انسان کتہِ تھایہِ چٲنِس ایٖمانس صحیح سالم؟